گرٕ گرٕ واتُن۔ تہٕ تِمو دیُت اَسہِ اکھ رُت تبرُک، یَتھ أسۍ وَنان چھِ اورادِ فتحیہ، حُز اورادِ فتحیہ۔ اور اورادِ فتحیہ اگر پٔزی پٲٹھۍ تَمِچ ذِکِر یی کرنہٕ، سُہ چھُ توحیٖدَس سۭتۍ بٔرِتھ۔ اگر ذِکِر کرو اورادِ فتحیہٕچ، مےٚ باسان اَمہِ تھوٚد چھُنہٕ بیٚیہِ کینٛہہ۔ قرآنَس پتہٕ اگر درجہِ دِمو، سُہ دِمو اورادِ فتحیَس، تِکیٛازِ تَتھ منٛز چھُ توحیٖد۔ اکھ چھُ کہِ یہِ ہسا اوٚن بٲنی اسلامو ترٛٮ۪ن لالن مٔلۍ، مگر تَتھ چھَنہٕ حقیٖقت تِتھ پٲٹھۍ کینٛہہ۔ سۄ چھِ یِتھَے پٲٹھۍ مِتھ اینڈ لیجنڈ۔ مگر ییٚلہِ أسۍ وٕچھو، یَتھ ٲسۍ اَمہِ برونٛہہ تہِ وَنان اَتھ ترٛالٕے، مگر یَتھ اوس برونٛہہ وَنان اَتھ پرگنہ آو خانقاہ فیض پناہ، کہِ یُس تہِ یوٚتَن یِوان چھُ، سُہ چھُ بالکل نیران فٲض ہٮ۪تھ، ییٚمہِ خٲطرٕ یُس زَن برکت ہٮ۪تھ، یُس زَن فیض و برکات یِم زَن چھِ، تِم چھِ ییٚتہِ نیران۔ تَمیُک اُجاگر چھُ گژھان، اَمیُک چھُ سیوٚد اہتمام۔ 2007 پٮ۪ٹھٕ چھِ جوان اَمہِ خٲطرٕ تگ و دو کران، تاکہِ أسۍ دِمو لُکن اَمہِ قٕسمُک لنگر ییٚتہِ۔ اَتھ لنگرس منٛز یُس پونٛسہٕ لگان چھُ، یہِ چھِ بالکل لُکھ دِوان وَژھِ وٲنٛجہِ، اَتھ منٛز چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد انٹرسٹ۔ 122ہِم یومِ وِصال بٲنی اسلامن ہُنٛد۔ تہٕ اَتھ سلسلس منٛز چھِ سٲرسٕے وادی کٔشیٖرِ منٛز یِوان یِہُنٛد دۄہ۔ چوٗنٛکہِ یِم تہِ عقیٖدت مند چھِ یِوان، یِم چھِ اَمہِ موٗجوٗب یِوان تاکہِ اَسہِ گوٚژھ فیوض، اللہ تعالیٰ ہَس، اَسہِ گوٚژھ اللہ تعالیٰ رٲضۍ گژھُن، أسۍ گٔژھۍ نزدیٖک گژھٕنۍ اللہ تعالیٰ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Voice of Sufism digital platform چھُو تُہۍ وٕچھان بٹ صالح سۭتۍ۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتھ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خوشحٲلی سان۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ آز 22 تہٕ 23 مے عرس مبارک امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان عقیدت و احترام سان، جوش و خروش سان۔ وٕنکیٚس چھِ أسۍ بالکل موجود خانقاہ فیض پناہ ترال، اور یُس زن مرکز ماننہٕ یِوان چھُ امیر کبیر میر سید علی ہمدانی، ییٚمیُک زن سٮ۪ٹھاہ توٲریٖخی واٹھ چھُ۔ آز یُس زن عرس مبارک مناونہٕ چھُ یِوان سٮ۪ٹھاہ لولہٕ سان، اور مختلف ضلعن پٮ۪ٹھ چھِ تعلق تھاون وٲلۍ لُکھ یتھ عرس مبارکس منٛز اسہِ نظرِ گژھان۔ مرد و زن، بچہِ، بُزرگ چھِ یتھ عرس مبارکس منٛز اسہِ نظرِ گژھان۔ اور بالخصوص اگر کتھ کرو، یتھ عرس مبارکس منٛز چھِ رٲتۍ راتس شب خوٲنی ہُنٛد اہتمام کرنہٕ یِوان اور آز لنگر خانُک تہِ اہتمام کرنہٕ یِوان۔ بالخصوص أسۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ ذمہٕ دار شخصیت چھِ اَسہِ سۭتۍ کتھ باتھ کرنہٕ خٲطرٕ۔ محمد الطاف صٲب چھُ یِہُنٛد ناو۔ وقتاً فوقتاً چھِ یِم ییٚتہِ زیارت شریفس پٮ۪ٹھ یِتھ یا یِہُنٛد سورُے یُس زن عملہٕ چھُ، سُہ پنٕنۍ خدمت انجام دِوان۔ سۭتۍ سۭتۍ اگر کتھ کرو، جموں کشمیر وقف بورڈ کہِ طرفہٕ چھُ پوٗرٕ تعاوُن روزان۔ ییٚتیُک یُس زن منیجمنٹ چھُ یا وقف بورڈُک یُس زن عملہٕ چھُ، پوٗرٕ یتھ منیجمنٹس منٛز پوٗرٕ تعاوُن کران، چاہے مہمانن ہٕنٛدِ خٲطرٕ خدمت انجام دِوان چھُ۔ بالخصوص کرو أسۍ محمد الطاف صٲبس سۭتۍ کتھ اور یِمن نِش زانو آز ییٚمہِ عرس مبارکٕچ توٲریٖخ کیٛاہ چھُ، کتھ وجہس پٮ۪ٹھ چھُ مناونہٕ یِوان۔ أتھۍ سۭتۍ سۭتۍ یہِ ترال علاقہٕ چھُ شاہ ہمدان رحمتہ اللہ علیہ سُنٛد سٮ۪ٹھاہ توٲریٖخی تعلقات یتھ علاقس سۭتۍ۔ أسۍ کرو یِمن نِش زاننٕچ کوٗشش، یِم تہِ وٕچھن وٲلۍ ناظریٖن چھِ، تِم واتناون یہِ پروگرام زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرام۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ آز یُس زن عرس مبارک مناونہٕ آو، تۄہہِ نِش اوس زانُن کہِ کٔژِ وِلہِ چھُ یہِ مناونہٕ یِوان اور کیٛاہ مقصد چھُ یہِ؟ نحمدہ و نصلی علی رسول کریم، اما بعد۔ سید السادات سالار عجم، دست و تقدیر معمار امم۔ یہِ چھُ ڈاکٹر سر شیخ محمد اقبال علیہ رحمہ، تِمو پنٕنۍ تعریٖف قصیدٕ گویی کٔرمٕژ بٲنی اسلامن متعلق۔ یعنی اتٮ۪ن تۄہہِ پانے فکرِ کہِ یُس زن عظیٖم مفکر سر شیخ محمد اقبال، تِم تہِ چھِ بٲنی اسلامس متعلق یہِ ونان۔ یوٚتتھ تام زن تعلق چھُ خانقاہ شریفُک یا عرس مبارک حضرت امیر کبیر میر سید علی ہمدانی قدس سرہ العزیز، آز چھُ 122ہِم یومِ وِصال بٲنی اسلامن ہُنٛد۔ تہٕ اتھ سلسلس منٛز چھِ سٲرسٕے وادی کٔشیٖرِ منٛز یِوان یِہُنٛد دۄہ مناونہٕ، وِصالُک دۄہ۔ تہٕ اتھ سلسلس منٛز چھُ ترالس منٛز تہِ امیُک عرس یِوان مناونہٕ۔ یہِ چھُ سرینگرس منٛز تہِ، یہِ چھُ سوپرس منٛز تہِ، یہِ چھُ ڈوٗرو شاہبادس منٛز تہِ، یہِ چھُ ؤچی منٛز تہِ، یِم ییٚتٮ۪ن ییٚتٮ۪ن خانقاہ شریف چھُ۔ مگر یوٚتتھ تام زن یِمن خاص خانقاہ شریفن ہُنٛد تعلق چھُ، تتھ منٛز چھُ اکھ خانقاہ شریف، خانقاہ فیض پناہ ترال۔ امیُک کیٛازِ چھُ ناو خانقاہ فیض پناہ؟ کہِ یُس تہِ یوٚتن یِوان چھُ، سُہ چھُ بالکل نیران فٲض ہٮ۪تھ، ییٚمہِ خٲطرٕ یُس زن برکت ہٮ۪تھ، یُس زن فیض و برکات یِم زن چھِ، تِم چھِ ییٚتہِ نیران۔ تَمیُک اُجاگر چھُ گژھان، اَمیُک چھُ سیوٚد نُمایاں۔ یُس تہِ یِوان چھُ، سُہ چھُنہٕ خٲلی اَتھ گژھان کینٛہہ۔ یُس زن اَسہِ پٔتمیو ؤریو پٮ۪ٹھٕ یا یَنہٕ پٮ۪ٹھٕ، چاہے یِم زن سٲنۍ اسلاف چھِ، یہِ تِمو تہِ ووٚن، ییٚلہِ تہِ زانٛہہ مُصیٖبتس منٛز ٲسۍ، تِم ٲسۍ دَپان، نہ حظ، ییٚلہِ أسۍ گژھو، أسۍ ہسا گژھو پننِس بٲنی اسلامس نِش، اَتہِ ہسا گژھِ سانٮ۪ن دادٮ۪ن تہٕ دوا۔ خاص کر یوٚتتھ تام زن وۄنۍ أزکہِ دۄہُک تعلق چھُ۔ أتھۍ راتس روزِ آز شب خوانی، آز یہِ گوٚو پٔتمیو ستو دۄہو پٮ۪ٹھٕ، یعنی 30مہِ پٮ۪ٹھے کوٚر اَسہِ، 30 یہِ ہسا یہِ ذی الحجہ پٮ۪ٹھے کوٚر یہِ، 6مہِ ذی الحجس تانٮ۪تھ روزِ یہِ چالوٗ۔ تہٕ سُہ یہِ اوس ختمات معظمات ہُنٛد، اورادِ فتحٕچ ورد اوس سپدان صُبحس تہِ، مغربس منٛز، یہِ حظ، فجرس منٛز تہِ، ظہرس منٛز تہِ، عصرس منٛز تہِ، مغربس منٛز تہِ، عشاءس منٛز تہِ۔ یوٚتتھ تانٮ۪تھ أزیُک تعلق چھُ، آز اوس دۄہس دۄہس ییٚتہِ چلان اتھ ختمات معظمات تہٕ درود اذکار۔ أسۍ اگر کتھ کرو بالخصوص توٲریٖخی، کیٛاہ تعلق چھُ شاہ ہمدان رحمتہ اللہ علیہ سُنٛد ترال علاقس سۭتۍ، کیٛاہ تعلق چھُ؟ صحیح کتھ، یوٚتتھ تام أسۍ وٕچھو ترال علاقہٕ چھُ، چوٗنٛکہِ یہِ چھُ اکھ رِوایت اکھ چھِ کہِ یہِ ہسا ہیوٚت بٲنی اسلامو ترٛٮ۪ن لالن مٔلۍ، مگر تَتھ چھَنہٕ حقیٖقت تِتھ پٲٹھۍ کینٛہہ۔ سۄ چھِ اکھ یِتھٕے پٲٹھۍ مِتھ اینڈ لیجنڈ۔ مگر ییٚلہِ أسۍ وٕچھو، یَتھ ٲسۍ اَمہِ برونٛہہ تہِ وَنان اَتھ ترٛالٕے، مگر یَتھ اوس برونٛہہ وَنان اَتھ پرگنَے اُلر۔ پَتہٕ گوٚو، چوٗنٛکہِ ترٛال اوس یِہٕنٛدِ خٲطرٕ خاص جگہ، تہٕ أمۍ کوٚر بَنٲے ییٚتہِ خانقاہ، یُس زَن خانقاہ فیض پناہ چھُ، اَتھ کوٚرُن تعمیٖر۔ أمۍ کُنُے یوت دیُتنَس، فاؤنڈیشن سٹونٕے یوت ترٛوونَس۔ پَتہٕ یۄس زَن باقٕے تعمیٖر کوٚر، سُہ کوٚر یِہِنٛدۍ فرزندن میٖر محمد ہمدانی علیہ الرحمن۔ تِہُنٛد زیارت تہِ چھُ ترٛالَس منٛز۔ مگر بدقسمتی سان گوٚو سُہ، یُس زَن تَمہِ وقتُک سُہ خانقاہ فیض پناہ اوس، سُہ گوٚو 16 تہٕ 17 درمیٲنی رات دسمبر 1997 منٛز نظرِ آتش۔ پتہٕ کٔر تَمہِ وقتٕکۍ گورنمنٹن دوٚپ، دوٚپُن، نہ حظ، أسۍ حظ بناوو یہِ۔ لُکن، عوامن ونیو، أسۍ حظ بناوو پانے، مگر گورنمنٹن دوٚپ، دوٚپُن، نہ حظ، تُہۍ ہیٚکِو نہٕ تَتھ طریٖقس منٛز بنٲوِتھ، یِتھ پٲٹھۍ زَن أسۍ ہٮ۪کو بنٲوِتھ۔ تہٕ شُکر اللہ تعالیٰ ہَس کُن، شُکر اللہ تعالیٰ ہَس کُن، شُکر اللہ تعالیٰ ہَس کُن، سُہ گوٚو پایہِ تکمیٖل۔ آز چھُ، تُہۍ چھِو وٕچھان، اگر پرُس وٕچھِو تُہۍ یا أزِکۍ وٕچھِو، واریاہ فرق چھِ آمٕژ، چوٗنٛکہِ وقف بورڈن کٔر واریاہ محنت اَتھ خٲطرٕ، تہٕ أمۍ بنوو خانقاہ فیض پناہ جدید طرزس منٛز۔ أسۍ اگر کتھ کرو ییٚتیُک سۄ کانٛہہ کتھ، ییٚمہِ ساتہٕ شاہ ہمدان رحمتہ اللہ علیہ سُنٛد تعلقات چھِ ترال علاقس سۭتۍ أسۍ جوڑنٕچ کوٗشِش کران، تَمہِ ساتہٕ سۄ ساروی کھۄتہٕ مشہوٗر سۄ کۄس کتھ چھِ برونٛٹھ کُن یِوان؟ أسۍ ییٚلہِ وٕچھان چھِ خانقاہ فیض پناہ، ییٚلہِ زن بٲنی اسلام علیہ الرحمہ ترال آے، تہِ تِمو دِژ اتھ، صرف دیُتُن تِمو مذہبس کُن یوت زیادٕ فوقیت، تِمو دیُت صنعت و حرفتس سۭتۍ تہِ۔ تِم زن نٔے کالواف، چاہے کالواف کٲم ٲس یا سنگ ترٲشی ٲس، تَمہِ برونٛٹھ ٲسۍ پۄتٕلۍ یِوان بناونہٕ۔ تِمو ووٚن، نہ حظ، یہِ پۄتٕلۍ کٔرِو تُہۍ بنٛد، تَمہِ کھۄتہٕ بنٲیِو تُہۍ پیٖرۍ، تاکہِ تُہُنٛد روزگار تہِ پکہِ۔ یِم زن تَمہِ وقتٕکۍ سنگ تراش ٲسۍ، تِم گٔے تَمہِ وِزِ پریشان، أسۍ کیٛاہ کرو وۄنۍ؟ مگر تِمو دیُت تِمن یہِ تاثر، نہ حظ، تُہۍ بنٲیِو پیٖرۍ، تاکہِ یَتھ أسۍ وَنان لوحِ تربت تہِ چھِ، تاکہِ تُہُنٛد روزگار تہِ بنہِ۔ بِلکُل، أسۍ اگر کتھ کرو، کیٛاہ اَمہِ برونٛٹھ کُس تعمیٖرات اوس اور کۭتیاہ تبدیٖلی آیہِ اَتھ کِس تعمیٖراتس منٛز؟ واریاہ تبدیٖلی آیہِ۔ یہِ أسۍ وٕچھو تَمہِ وقتُک، سُہ اوس ایرانی طرز۔ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ نظرِ آتش گوٚو، تَمہِ ساتہٕ اوس اَسہِ ییٚتہِ ڈی سی صٲب، اَسہِ دوٚپ، تہٕ تِمو وَنیو، أسۍ ہسا دِمو اَتھ یوٗنٲنی طرز۔ اَسہِ دوٚپ، نہ حظ، تُہۍ دِیِو اَتھ ایرانی طرز۔ تہٕ شُکر اللہ تعالیٰ ہَس کُن، یہِ آو ایرانی طرزس منٛزٕے بناونہٕ۔ اگر تَمہِ وِزِ اوس سُہ لٔکرِ ہُنٛد، بیٚیہِ حظ اوس میٚژِ ہُنٛد بٔنِتھ۔ مگر آز حظ آو یہِ سیٖمنٹُک بناونہٕ۔ کتھ کرو، آز وٕچھ اَسہِ عرسہِ مُبارکس منٛز سٮ۪ٹھاہ چہل پہل چھِ، یُس زن پرٛٮ۪تھ ؤری أسۍ کتھ کرو، پرسٕکۍ ؤری حوالہٕ تہِ سٮ۪ٹھاہ لُکن ہُنٛد تعداد غمِ جفیٖر چھُ نظرِ گژھان۔ مُختٔلِف علاقن پٮ۪ٹھ چھُ تعلق تھاوَن وٲلۍ عقیٖدت مندان، عاشقان، محبانِ اولیاء یتھ زیارت شریفس پٮ۪ٹھ آز عرسہِ مُبارکس منٛز شرکت کرنٕچ کوٗشش کران اور فیض و برکتس خیرات گژھنٕچ کوٗشش کران چھِ۔ بالخصوص کرو أسۍ کتھ انتظامیہ طرفہٕ کٕمن کٕمن کوٗششاتن ہُنٛد کوٗشش چھِ چوٗنٛکہِ کرنہٕ۔ یوٚتتھ تام انتظامیُک وقف بورڈُک تعلق چھُ تہٕ خاص کر یُس زن اَسہِ لوکل منیجمنٹ چھِ ادارے اوقاف ترالٕچ تہِ، تِمو تہِ کوٚر زبردست کوٗشش اَمہِ خٲطرٕ۔ پٔتِم، آز گوٚو تقریباً اَسہِ رٮ۪تھ اَمہِ خٲطرٕ انتظام کران، تاکہِ یِم تہِ زائرین اورٕکۍ آسن، یِمن گوٚژھ فٲیدٕ واتُن، یِمن گوٚژھ آرام واتُن، تاکہِ ییٚلہِ تہِ یِم ییٚتہِ نیرن، یِم گژھن اکھ رُت خیال، رُت تاثر ترالس مُتعلق۔ بِلکُل، أسۍ اگر کتھ کرو، لنگر خانُک اہتمام چھُ کرنہٕ یِوان، کمہِ ذٔریعہٕ چھُ یہِ اہتمام کرنہٕ یِوان اور ساسہٕ بٔدی لُکھ سپدن اتھ خیر و برکت؟ تُہۍ چھِو صحیح کتھ ونان، یوٚتتھ تام لنگرُک تعلق چھُ، اتھ چھُنہٕ وقف بورڈس سۭتۍ کٕہٕنۍ تعلق۔ چوٗنٛکہِ ییٚمہِ ساتہٕ زن 2005 منٛز کوٚر معموٗلی طریٖقس منٛز ییٚتہِ کیو بچو جوانو دوٚپُکھ، نہ حظ، أسۍ حظ چلاوہو یہِ لنگر، مگر لنگر چلیو نہٕ تِتھ پٲٹھۍ کینٛہہ۔ أسۍ ٲسۍ چاے اکھ یِمن دِوان، اَکہِ دۄیہِ لٹہِ دِوان ٲسِکھ، راتھ کیُتھ شب بیدٲری منٛز دِوان چاے، مگر چوٗنٛکہِ ییٚمہِ ساتہٕ لُکن ہُنٛد رش سپدیو زیادٕ زیادٕ، پتہٕ چھِ چوٗنٛکہِ یِم زن بُزرگانِ دیٖن چھِ، علماء چھِ، بہٕ تہِ سمکھیوس تِمن، تِمو دوٚپُکھ، أسۍ چھِ لگ بگ تَمہِ وِزِ ٲسۍ 10-15 نفر أسۍ، أسۍ سمکھے تِمن تہٕ تِمو دوٚپُکھ، نہ حظ، بہتر روزِ ہا یِتھ پٲٹھۍ زن باقین جاین چھِ، چاہے ییٚتہِ چھُ، یہِ ہسا یہِ شادرہ شریٖفس منٛز چھُ یا سائیں باباہس منٛز چھُ، پُنچس منٛز چھِ دِوان، تُہۍ تہِ کٔرۍتو تَمے طریٖقہٕ۔ چوٗنٛکہِ اَسہِ کوٚر پٔتمہِ اہتمام 2007 پٮ۪ٹھٕ چھِ جوان اَمہِ خٲطرٕ تگدو کران تاکہِ أسۍ دِمو لُکن امہِ قٕسمُک لنگر ییٚتہِ۔ اتھ لنگرس منٛز یُس پونٛسہٕ لگان چھُ، یہِ چھِ بالکل لُکھ دِوان وَژھِ وٲنٛجہِ، اتھ منٛز چھُنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد انٹروینشن، کانٛہہ پونٛسہٕ چھُنہٕ اَسہِ اورٕ یِوان، یِم چھِ لُکھ دِوان، لُکن ہُنٛدُے پونٛسہٕ، لُکنٕے ہٕنٛدِ خٲطرٕ، لُکھٕے أسی خرچاوان۔ حساب چھُ مےٚ نِش، ییٚمہِ ساتہٕ کانٛہہ یژھِ بہٕ دِمہٕ حساب پایس پایس، خاص کر یوٚتَتھ زن لُکن ہُنٛد تعلق چھُ۔ وَژھِ وٲنٛجہِ چھِ پونٛسہٕ دِوان، چاہے سُہ نقدی رنٛگس منٛز چھُ یا جنسی۔ کرو، یِم زن عقیدت مندان چھِ، تِم کمہِ مقصد سان چھِ یتھ عرس مبارکس منٛز؟ چوٗنٛکہِ یِم تہِ عقیدت مند چھِ یِوان، یِم چھِ امہِ موٗجوٗب یِوان تاکہِ اَسہِ گوٚژھ فیوض اللہ تعالیٰ ہس، اَسہِ گوٚژھ اللہ تعالیٰ رٲضۍ گژھُن، أسۍ گٔژھۍ نزدیٖک گژھٕنۍ یتھ اللہ تعالیٰ ہس۔ بِلکُل، کیٛاہ، کُس تٲریٖخ چھُ سُہ اوسمُت، کُس سنہٕ چھُ سُہ اوسمُت، ییٚمہِ ساتہٕ زن یتھ خوٗبصوٗرت علاقس، ترٛال علاقس منٛز چھِ سٲنۍ امیر کبیر میٖر سید علی ہمدانی آمٕتۍ؟ یہِ چھُ چوٗنٛکہِ مُختٔلِف حُکمران ٲے، ییٚمہِ ساتہٕ زن سلاطینِ کشمیٖر ٲے، سلطان سکندر اوس یا زین العابدین اوس، سلطان سکندر یا قطب الدین اوس، تِہنٛدسٕے ٹایمس منٛز ٲے یہِ ہسا بٲنی اسلام، تِمو کٔرۍ ترٛےٚ چکر کٔشیٖرِ منٛز۔ اکھ چکر کوٚر تِمو، تِم پھِرۍ شہرٕ شہرٕ، پتہٕ پھِرۍ تِم قصبہٕ قصبہٕ، ییٚلہِ دوٚیِم چکر کوٚرُکھ، پھِرۍ قصبہٕ قصبہٕ، اور یُس زن ترٛیٚیِم چکر کوٚرُکھ، تِم پھِرۍ پتہٕ گرٕ گرٕ، تاکہِ یُس زن اسلام چھُ، یہِ گوٚژھ گرٕ گرٕ واتُن۔ تہٕ تِمو دیُت اسہِ اکھ رُت تبرُک، یتھ أسۍ ونان چھِ اورادِ فتحیہ، حُز اورادِ فتحیہ، اور اورادِ فتحیہ اگر پٔزی پٲٹھۍ تَمِچ ذِکِر یی کرنہٕ، سُہ چھُ توحیٖدس سۭتۍ بٔرِتھ۔ اگر ذِکِر کرو اورادِ فتحیہٕچ، مےٚ باسان اَمہِ تھوٚد چھُنہٕ بیٚیہِ کینٛہہ۔ قرآنس پتہٕ اگر درجہِ دِمو، سُہ دِمو اورادِ فتحیس، تِکیازِ تَتھ منٛز چھُ توحیٖدٕے یوت۔ بِلکُل، أسۍ اگر کتھ کرو آز ییٚتہِ زیارت شریٖفس خانقاہ فیض پناہ ترٛال علاقس منٛز چھِ أسۍ موٗجوٗد، یُس زن ضلع پُلوٲمۍ علاقس سۭتۍ وابستہٕ چھُ۔ یتھ فیض پناہ ترٛال یُس زن چھُ درگاہ چھِ، اور اتھ فیض پناہ ترٛالس منٛز کٕم تبرُکات چھِ موٗجوٗد اور تِہنٛز نشاندہی یتھ عرس مبارک کِس موقعس پٮ۪ٹھ کتھ وقفس منٛز چھِ کرناونہٕ یِوان؟ بِلکُل صحیح کتھ ؤنوٕ تۄہہِ، چوٗنٛکہِ کٔشیٖرِ منٛز چھِ ترٛےٚ خانقاہ مشہوٗر، سرینگرس منٛز چھُ علم شریٖف اور ییٚتہِ چھُ عصایہِ مُبارک۔ عصایہِ مُبارک چھُ تِمن، اتھ چھِ واریاہ سند برٛونٛہِم، تہٕ یہِ چھُ بٲنی اسلامن، یِمو چھُنہٕ یہِ ڈوٚکھرومُت زانٛہہ، یہِ ٲسۍ تِمن اتھس کٮ۪تھ آسان۔ اور امیُک اہتمام چھُ یِوان کرنہٕ، امیُک زیارت چھُ یِوان کرنہٕ ترٛیٚیہِ لٹہِ۔ یہِ گۄڈٕنیتھ اوس اکے لٹہِ یِوان کرنہٕ، پکہِ تامہِ یُس زن گۄڈٕنِچ منیجمنٹ اوس، تِمو دوٚپ نہ، وۄنۍ کرو دۄیہِ لٹہِ۔ پتہٕ ٲسۍ یِوان صُبحس تہٕ بیٚیہِ حظ اوس یہِ ہسا یہِ پیشنن وٲے یِوان ہاونہٕ، یعنی ظہرکہِ ٹایمہٕ۔ پتہٕ ییٚلہِ زیادٕ لُکن ہُنٛد جمع غفیٖر سپُد، یُس زن تمہِ وقتہٕ لوکل منیجمنٹ ٲس، تِمو دوٚپ أسۍ حظ کرہاو یہِ ترٛیٚیہِ لٹہِ، اور پتہٕ کوٚر اَسہِ فجر، ظہر تہٕ عصرس پٮ۪ٹھ۔ بِلکُل، أسۍ اختتام کرو ییٚمہِ پیغام سۭتۍ، یُس زن ٲخرس پٮ۪ٹھ واتناونٕچ کوٗشش کران چھِ، اور کیٛاہ پیغام روزِ سانٮ۪ن جوانن تام؟ آز یہِ عرس مبارک مناونہٕ یِوان پوٗرٕ وادی کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف خانقاہن منٛز، اور آز چھِ مُختٔلِف سٲنۍ خرافات، سٲنۍ جوان مُختٔلِف خرافاتن شِکار سپدیمٕتۍ۔ کیٛاہ پیغام روزِ ٲخرس پٮ۪ٹھ ییٚمہِ پروگرام؟ بِلکُل، تۄہہِ چھُو اصل کتھ ونان، چوٗنٛکہِ وٕنکیٚن چھِ سٲری نشس منٛز گٔمٕتۍ۔ سون پیغام تہِ چھُ، مےٚ بندٕ ناچیز سُنٛد پیغام، یا بہٕ یُس زن نبی پاکن ہُنٛد پیغام چھُ صلی اللہ علیہ وسلم، یا بٲنی اسلامن ہُنٛد پیغام چھُ کہِ امہِ نشہٕ نِش گٔژھتو تُہۍ دوٗر، یہِ مت کٔرتو، امہِ سۭتۍ گٔژھِو تُہۍ پنُن پان تہِ گژھِو خراب، سماج تہِ گژھِ خراب، سٲرٕے سوسایٹی گژھِ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ محمد الطاف صٲب، یِم زن ترٛال علاقس سۭتۍ وابستہٕ چھِ اور یِہنٛز کوٗشش چھِ پوٗرٕ عملہٕ طرفہٕ روزان اور یتھ لنگر خانس سۭتۍ سۭتۍ یِمن عرس مبارکن ہٕنٛز کوٗشِشات کرنہٕ یِوان چھِ۔ اور امہِ باوجوٗد شُکر گُزار تِمن محکمن ہُنٛد، یِم عقیدت مندانن یوٗتاہ خیال تھٲوِتھ، چاہے عقیدت مندانن یوٗتاہ خیال تھٲوِتھ کُنہِ تہِ تکلیٖفُک اظہار چھِنہٕ کرنہٕ یِوان کِہیٖنۍ تہِ، یوٗتاہ منیجمنٹ ہینڈل کرُن اور ساسن ہٕنٛدِس علاقس ساسہٕ بٔدۍ تعدادس منٛز لُکھ یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ اَسہِ نظرِ گژھان۔ ییٚتہِ زن کتھ کرو أسۍ، 22 مئی 2026 بروزِ جمعۃ المبارک، اور امہِ باوجوٗد بٹوارِ دۄہ دۄہس تہِ عرس مبارکٕچ تقریٖب منعقد سپدِ۔ امہِ باوجوٗد یِتھ کٔنۍ زن یِمو فرموو کہِ تبرکاتن ہٕنٛز نشاندہی کرناونہٕ چھِ یِوان، مُختٔلِف وقفہٕ چھُ تمیُک روزان، اور أتھۍ سۭتۍ سۭتۍ رٲتۍ راتس شب خوٲنی ہُنٛد سلسلہٕ لگاتار جٲری روزان چھُ۔ ییٚتہِ کہِ زن کتھ کرو أسۍ، ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ نعت و مناجات اور وعظ و تبلیغ تہِ آراستہٕ سپدان چھِ۔ سۭتۍ سۭتۍ کرو أسۍ کتھ، جوان، بُزرگ اور خواتین حضرات، سانہِ ماجہِ بیٚنہِ چھِ یتھ عرس مبارکس منٛز پردُک اہتمام کٔرِتھ یتھ عرس مبارکس منٛز شرکت کران۔ اور یِہوٚے مُدعا مقصد چھُ تمام وادی کٔشیٖرِ اندر یُس زن یہِ عرس مبارک مناونہٕ چھُ یِوان، ماے محبت، یکسانیت، مِلژار اور بٲے بندُت تمام اُمت مسلمس خٲطرٕ، تمام عالمس خٲطرٕ، تمام انسٲنیتس خٲطرٕ، تمام انسانس خٲطرٕ۔ اور یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام۔ وٕنکیٚس تۄہہِ بالکل پروگرام ہاونٕچ کوٗشِش کران فیض پناہ ترٛال علاقس منٛز، ضلع پُلوٲمۍ کِس خوٗبصوٗرت علاقہٕ یتھ زن ترٛال علاقہٕ ونان چھِ، اور یتھ زن یہِ لقب چھُ پیومُت خانقاہ فیض پناہ ترٛال۔ اور أتھۍ سۭتۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت اور گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام۔ امہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج اور روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔